اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رضينا قسمة الجبار فينا، رضينا قسمة الجبار فينا، لنا علم وللجهال معل، فإن المعل يبقى عن قريب، وإن العلم باق لا يزال. اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ تہِ چھِ خوشی تہٕ مسرتُک موقعہٕ۔ أسۍ چھِ پننٮ۪ن نونِہالن سۭتۍ، پننٮ۪ن تِمن سپوٗتن سۭتۍ وٕنکیٚنس ہم کلام، یِم زن تارکن ہٕنٛز حیثیت چھِ تھاوان۔ ماڈٲرن ایجہِ منٛز چھُ کمپاس اسہِ نِش موٗجوٗد، ییٚمہِ سۭتۍ أسۍ جہت چھِ معلوٗم کران، یُس زن اکھ سۄ اِنوٮ۪نشن چھِ کہِ أسۍ ہٮ۪کو کُنہِ تہِ جایہِ روٗدِتھ، کانٛہہ تہِ طرف تہٕ کانٛہہ تہِ سایڈ معلوٗم کٔرِتھ۔ تہٕ یہِ کمپاس یُس اِنوٮ۪نٹ چھُ کرنہٕ آمُت ماڈٲرن ایجہِ اندر، یہِ چھُ اکہِ تارکہٕ کہِ وساطت آمُت اسہِ برونٛہہ کُن، یُس زن شمالس اندر اکھ قطبی تارا چھُ آسان، اوے چھِ أسۍ قطب نما تہِ اتھ ونان۔ یُس زن یہِ تارکن ہُنٛد سلسلہٕ چھُ، قرآن چھُ اتھ متعلق کران بیان سورہ ملک کہِ حوالہٕ، ولقد زينا السماء، ولقد زينا السماء الدنيا بمصابيح۔ اسہِ ہسا دِژ اسہِ آسمانہِ دُنیاہس زیٖنت، چمک، لایٹِنگ۔ کمہِ ذٔریعہٕ؟ اسہِ ہسا بنٲے اتہِ بمثلِ چراغ، یِتھ پٲٹھۍ اکھ ژونٛگ چھُ چمکان، یِتھے پٲٹھۍ چھُ یہِ آسمان چمکان، ییٚلہِ اتھ پٮ۪ٹھ یِم تارک چھِ۔ اکھ مقصد چھُ یِمن تارکن ہُنٛد، کتاب اللہ چہِ روشنی اندر یہِ ہسا چھِ آسمانس زیٖنت بخشان، چمک دِوان۔ علماء چھِ کران بیان، یِتھ پٲٹھۍ یِم تارک چھِ آسمانس پٮ۪ٹھ آسمان کہِ زیٖنتٕکۍ سبب، یِتھے پٲٹھۍ ہسا چھُ رویہِ زٔمیٖنس پٮ۪ٹھ چمکوٕنۍ تارک، تِم گٔے طلباء، طالبات، یِم زن علوم شرعیہ آسن حٲصِل کران۔ یِتھ پٲٹھۍ آسمان چھُ زیٖنت لبان تارکو ذٔریعہٕ، زٔمیٖن چھِ توٚتتھ تامتھ خوشبوٗ نِش، زیٖنت نِش، روشنی نِش محروٗم، یوٚتام نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ طلباء آسن، سٹوڈنٹ آسن، طالبات آسن، علوم شرعیہ حٲصِل کرن وٲلۍ آسن۔ بیٛاکھ چھُ تارکن ہُنٛد مقصد بیان کرنہٕ آمُت، یہِ ہسا چھِ مُسافِرن وتھ ہاوان۔ یِمن چھِ پنٕنۍ وتھ معلوٗم کرنہٕ خٲطرٕ آسٲیِش گژھان۔ یِتھے پٲٹھۍ ہسا چھِ رویہِ زٔمیٖن کٮ۪ن یِم زن ان پڑھ انسان آسن، اِلِٹریٹ ون آسن، ان ایجوکیٹڈ ون آسن، یِمن انسانن راہِ راست ہاوُن، سٹریٹ پاتھ ہاوٕنۍ، یہِ ہسا چھِ یِمنٕے طلباہن ہٕنٛز ڈیوٹی تہٕ ریسپانسبلٹی۔ اس لیے چھِ اگر أسۍ ونو کہِ تُہۍ چھِو قومس اندر پرٹِکیوٗلر ون، خاص، یہِ چھُنہٕ بے جا کینٛہہ۔ کیازِ پرٛٮ۪تھ کُنہِ سوسایٹی ہُنٛد چھُ آسان دۄن طبقاتن پٮ۪ٹھ دار و مدار۔ اکھ چھُ آسان کامن پیپل، بیاکھ چھُ آسان پرٹِکیوٗلر ون۔ اکھ چھُ آسان عموم، بیاکھ چھُ آسان خصوص۔ اگر أسۍ یژھان چھِ وٕچھُن پنُن پان خصوصن اندر، تیٚلہِ چھُ سانہِ خٲطرٕ لازم کہِ أسۍ گژھو علوم شرعیہ سۭتۍ پنُن پان جُڑٕنۍ۔ تیٚلہِ چھِ أسۍ ہُمہِ زُمرٕ منٛز نٮ۪بر نیران، یُس زن عمومُک زُمرٕ چھُ۔ تیٚلہِ چھِ أسۍ تمہِ منٛز نٮ۪بر نیران، تیٚلہِ چھِ أسۍ خصوصس اندر شامل سپدان۔ توے اوس فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، بہٕ چھُس اللہ تعالیٰ سٕنٛدِس تقسیٖمس پٮ۪ٹھ رٲضۍ۔ مےٚ اکنامکلی کیٛاہ کنڈیشن چھِ، that is secondary. بہٕ مٲلی طور کۄس حیثیت چھُس تھاوان، اکنامکلی بہٕ سٹینڈ وِد اون چھُسا، اکنامکلی بہٕ ایپریشیبل چھُسا، ایکسپٹیبل چھُسا، سُہ چھُنہٕ میانہِ خٲطرٕ سٹینڈرڈ تہٕ معیار کینٛہہ۔ کیازِ مال چھُ ٹائم بیٖنگ، مال چھُ وقتی تہٕ عارضی۔ مےٚ یۄس دولت تہٕ یۄس عظمت رۄبن چھِ عطا کٔرمٕژ، سۄ چھِ میانہِ خٲطرٕ پرماننٹ۔ تتھ منٛز چھِ کنٹینیوٹی، تتھ منٛز چھِ سٹیبلٹی، تتھ منٛز چھُ آنر، تتھ منٛز چھُ ریسپیکٹ، تتھ منٛز چھِ ہاینس، تتھ منٛز چھِ عظمت۔ کیازِ؟ لنا علم، مےٚ چھُ اللہ تعالیٰ ہن علمِ شرعیہ عطا کوٚرمُت۔ اگرچہِ لُکھ چھِ فخریہ زانان کہِ بہٕ ہسا چھُس مٲلی طور مستحکم تہٕ مضبوٗط، مگر میانہِ خٲطرٕ چھُنہٕ یہِ معیار کینٛہہ۔ بہٕ پہاڑِ منٛز بسان چھُسا، بہٕ گامُک روزن وول چھُسا، بہٕ فار فلنگ ایریاہُک چھُسا، یتھ أسۍ شرعی اصطلاحس اندر چھِ ونان اعرٲبۍ تہِ۔ اگر بہٕ اعرٲبۍ تہِ چھُس، مگر امہِ باوجوٗد چھُس بہٕ among all the people luckiest one, richest one. On what basis? ییٚمہِ حیثیت کہِ مےٚ چھُ اللہ تعالیٰ ہن علمِ شرعیہ عطا کوٚرمُت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو تہِ کٔر امِچ باوت پننِس فرمانِ مبارکس منٛز۔ فرمووُکھ کہِ اگر تُہۍ یژھان چھِو کہِ اسہِ گژھِ ییٚمہِ دُنیا پتہٕ تہِ خیر روزُن باقٕے، تیٚلہِ ہسا چھُ تُہنٛدِ خٲطرٕ لازم تُہۍ گٔژھِو علمِ شرعیہ سۭتۍ پنٕنۍ وابستگی کرٕنۍ مضبوٗط تہٕ مستحکم۔ تۄہہِ چھُ اشارے یوت کرُن، تۄہہِ نِش چھَنہٕ زیادٕ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ تۄہہِ ہٮ۪کو أسۍ ؤنِتھ، a word to the wise، اقرا اشارہ کافی۔ کیازِ یِم طلبا آسن، تِمن نِش کتھ کرٕنۍ چھِ سہل تہٕ آسان، ییٚمہِ حیثیت کہِ تِمن چھَنہٕ زیادٕ شرح کرنٕچ ضروٗرت کینٛہہ۔ فرمووُکھ کہِ أکِس اِنسانس چھِ واریاہ پنُن ایسٹ آسان، واریاہ پنُن مال آسان، دولت آسان، سرمایہ آسان۔ أمۍ چھُ آسان پنُن وق واریاہ سرمایہ جمع کرنس منٛز صرف کوٚرمُت، مگر ییٚمہِ ساتہٕ یہِ ییٚمہِ دُنیا چھُ رۄخصت سپدان، أمِس چھُنہٕ یہِ سرمایہ تہٕ یہِ ایسٹ سۭتۍ روزان کینٛہہ۔ علمہٕ بغٲر یِم تہِ اعمالِ صالحات چھِ، تِم چھِ سارے روزان أکِس اِنسانس قبرِ دفن کرنس تام سۭتۍ۔ یۄس عمل قبرِ منٛز تہِ اِنسانس سۭتۍ چھُ روزان تہٕ محشرس اندر تہِ سۭتۍ چھُ روزان، سُہ چھُ یِہوٚے علمِ شرعیہ۔ کیازِ تۄہہِ آسہِ معلوٗم کہِ ییٚمہِ ساتہٕ جنتُک تہٕ جہنمُک فٲصلہٕ سپدِ، امہِ پتہٕ کۄس عمل ییہِ سۄ، ییٚمہِ سۭتۍ أمِس جنتیَس درجاتن اندر بُلندی سپدِ؟ أمِس یی وننہٕ، اقرا، ژٕ روز پران۔ قرآنٕے یوت چھِ سۄ عمل یۄس جنتیَس جنتس منٛز سۭتۍ روزنہٕ پتہٕ درجاتن منٛز بُلندی کرنُک سبب بنہِ، ذٔریعہٕ بنہِ۔ اوے چھُ غریٖب سُہ اوے چھُ ہینڈی کیپڈ سُہ، اوے چھُ ویک سُہ، کمزور سُہ، ییٚمِس انسانس قرآن مجید کہِ علمہِ نِش چھِ محرومی، علمِ شرعیہ نِش چھِ محرومی۔ یِتھ پٲٹھۍ وننہٕ چھُ یِوان، لیس الیتیم، یتیٖم گوٚو نہٕ سُہ ییٚمِس صاحبس مول گُدرِ۔ حضرت علی چھُ فرماوان، یتیٖم گوٚو سُہ یُس محروم آسہِ علمِ شرعیہ نِش۔ تُہۍ چھِو خۄش قسمت، تۄہہِ چھُ اللہ تعالیٰ ہن انتخاب کوٚرمُت، تُہۍ چھِو چوٗزِنگ ون۔ تُہۍ أنِو مختلف اطرافو اکنافو پٮ۪ٹھ اللہ تعالیٰ ہن منتخب کٔرِتھ۔ تُہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ گوٚمُت مہربان۔ تۄہہِ چھِ اللہ تعالیٰ ہن یہِ سعادت مندی کٔرمٕژ عطا، یہِ رٕژر تہٕ خیر کوٚرمُت عطا۔ کیازِ؟ ان قلوب بنی آدم کلها بین اصبعین من اصابع الرحمن کقلب واحد یصرفه حیث یشاء۔ اتھ چھِ وننٕے قلب اوے موٗجوٗب کہِ یہِ چھُنہٕ أکسٕے حالتس اندر روزان، یہِ چھُ مختلف حالات ہاوان۔ سنڈے دۄہ آسن مختلف انسان مختلف شُغلس اندر، مختلف آوریرس اندر۔ أڑۍ چھِ کِٹ تُلان سۭتۍ، تِم چھِ وٕنکیٚنس پنُن پان دِوان خوشی منٛز پیش کٔرِتھ گِنٛدنس اندر۔ تِم چھِ ایز بیٹسمین کران پنُن پان پیش، ایز فیلڈر کران پنُن پان پیش، ایز بولر کران پنُن پان پیش۔ کینٛہہ چھِ ہیلتھ ریزارٹن پٮ۪ٹھ گژھان، کینٛہہ چھِ مخصوٗص کران سنڈے، أسۍ ہسا گژھو انجوائمنٹ کرنہٕ خٲطرٕ، انٹرٹینمنٹ تُلنہٕ خٲطرٕ۔ مگر تُہۍ کٔرِو اللہ تعالیٰ ہن منتخب، یہ بھی تیرے کرم کا صدقہ ہے یا رب، یہ بھی تیرے کرم کا صدقہ ہے یا رب، قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں، قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں۔ امہِ سۭتۍ چھُنہٕ صرف أکِس انسانس دُنیاہٕے یوت میلان، امہِ سۭتۍ چھُنہٕ أکِس انسانس صرف آخرتٕے یوت میلان، ییٚمِکۍ أسۍ سٲری متمنی چھِ۔ بہٕ گوٚژھُس تمام دُنیاہس منٛز آسُن عزت و وقار سۭتۍ مالا مال، بہٕ گوٚژھُس آسُن تمام لوٗکو منٛز آنریبل۔ اللہ تعالیٰ چھُ وعدٕ کران أمِس طالبِ علمس سورہ مجادلہ کہِ حوالہٕ، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ اگر یژھان چھُ بہٕ گوٚژھُس سٹینڈ روزُن، بہٕ گوٚژھُس قائم و دائم روزُن، بہٕ گوٚژھُس مرنہٕ پتہٕ تہِ زِندٕ روزُن۔ فرعون چھا زندہ؟ ہامان چھا زندہ؟ قارون چھا زندہ؟ ابا جہل چھا زندہ؟ عتبہ چھا زندہ؟ شیبہ چھا زندہ؟ اخنس بن شریح چھا زندہ؟ سہیل بن عمرو چھا زندہ؟ کُس چھُ زندہ؟ زندہ چھِ تِم یِمن متعلق امام بخارین کتاب المساجدس منٛز کوٚر بیان، بہٕ زانکھ 70 صحابہ، بہٕ زانکھ 70 صحابہ رضوان اللہ تعالی علیہم، ما کان لہ ثوبان علی عہد النبی صلی اللہ علیہ وسلم، یِمن نہٕ دوٚیِم پوشاکٕے اوس زیبِ تن کرنہٕ خٲطرٕ در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم صحابہ صٲب چھا زندٕ کِنہٕ تِم رائل ون، رچسٹ ون چھِ زندہ، یِمن بستر بچھاونہٕ خٲطرٕ ٲسۍ آسان درجن وٲدۍ پنٕنۍ خٲدم؟ تِم چھا زندٕ کِنہٕ تِم اصحاب چھِ زندٕ، یِمن اصحابن دوٚیِم پوشاک اوس نہٕ آسان زیبِ تن کرنہٕ خٲطرٕ؟ تِم کٔمۍ چیٖزن تھٲے زندٕ؟ اگر أسۍ تہِ چھِ یژھان أسۍ گٔژھۍ مرنہٕ پتہٕ زندٕ روزٕنۍ، مولانا انور شُپیانی چھا زندٕ کِنہٕ سُہ انسان چھُ زندٕ یُس تٔمۍ سٕنٛدِ وقتہٕ تٔمِس مولوی انور سری پٔرِو رحمت اللہ علیہس بدنام کرنہٕ خٲطرٕ گوٚو جامع مسجد شُپینس اندر گندگی تراوان، پتہٕ ووٚنُن یہِ چھُ یوٗت بے ادب، نعوذ باللہ من غضب اللہ۔ أمۍ صاحبن چھِ گندگی کٔرمٕژ مسجد شریفس منٛز۔ الزام کٔمِس لگووُکھ؟ انور صٲبس۔ دپان چھُ غیر مسلم اوس جج۔ أمِس نِش ییٚلہِ کیس ووت، أمۍ دوٚپ، بہٕ کرٕ آن سپاٹ ویریفِکیشن۔ ییٚلہِ یہِ گوٚو، وہاں پہ اس نے پیشاب کا کوئی شائبہ نہیں پایا، نشان نہیں پایا۔ غیر مسلم ججن ووٚن تِمن، دوٚپنکھ، ییٚلہِ انسان چھُ کران لیٹرین، اگر تٔمۍ تادے آسہِ یوریٖن تہِ کوٚرمُت، مگر ییٚمہِ ساتہٕ لیٹرین نیرنٕچ ضروٗرت چھِ پٮ۪وان، ضروٗری چھِ کینٛہہ قطرٕ یوریٖن پاس گژھان۔ مگر ییٚمہِ ساتہٕ أسۍ نظر چھِ دِوان، ییٚتھس چھُنہٕ یوریٖنُک اَسہِ نِشان نظرِ گژھان۔ بہٕ چھُس محسوٗس کران کہِ یہِ چھُ أمِس پٮ۪ٹھ الزام۔ کٔمِس پٮ۪ٹھ چھُ الزام؟ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ سُہ چھُ سُہ صاحب اوسمُت، ییٚمِس صاحبس تیٖژ غُربت چھِ ٲسمٕژ۔ تیٚلہِ ٲسۍ برونٛٹھ درسگاہن اندر، از چھُ اصول الثلاثہ پرناوان۔ از چھُ الحمدللہ دروس لغت العربیہ پرناوان۔ از چھُ الحمدللہ مختلف سیلبس یُس زن علماء کرام چھِ پرسکرائب کران۔ الحمدللہ۔ تیٚلہِ اوس درسگاہن اندر کریمہ نامِ حق یِوان پرناونہٕ فارسیس اندر۔ یہِ اوس یتھ پوزیشن اندر، أمِس ژھٲر پنٕنۍ نیٚچی، تٔمِس اوس ناو عبدالغنی، سٲری پٔرِو رحمت اللہ۔ أمِس متعلق گژھِ تۄہہِ معلوم آسٕنۍ، تۄہہِ گژھِ پنٕنۍ اسلافن ہٕنٛز تاریخ تہِ معلوم آسٕنۍ۔ یُس میٖروایز کشمیر مولانا محمد یوسف، سٲری پٔرِو رحمت اللہ، یِہنٛدۍ خاندانن یتھ سٲنِس منہجس چھُ انتہٲئی زیادٕ ہیلپنگ ہینڈ کوٚرمُت پیش۔ من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ لُکن ہُنٛد بنہِ شُکر گُزار، سُہ ہیٚکہِ نہٕ رۄب سُنٛد تہِ شُکر ادا۔ اس لیے چھُ ییٚمہِ منہج کٮ۪ن سپوٗتن امہِ خاندانُک روزان ہمیشہِ پاس و لحاظ۔ اتھ وجہس پٮ۪ٹھ کہِ یِمو چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ کٲفِر چھِکھ دِتمٕتۍ قرار، تمہِ ساتہٕ چھُ اوسمُت مولوی یوسف صٲب میٖروایزِ کشمیر۔ تمہِ ساتہٕ چھُ آمُت اپارِ پٮ۪ٹھ تہِ جج لڑنہٕ خٲطرٕ ابراہیم سیالکوٹی صٲب، سٲری پٔرِو رحمت اللہ۔ تمہِ ساتہٕ چھُ آمُت ثناء اللہ امرتسری صٲب یور لڑنہٕ خٲطرٕ۔ یِم نسا چھِ کافر کینٛہہ، یِم ہسا چھِ مسلمان الحمدللہ۔ یِم ہسا چھِ، زٕ جج چھِ ٲسمٕتۍ، تۄہہِ گژھِ پتہ آسٕنۍ۔ ییٚمہِ ساتہٕ أسۍ کٲفِر دِتِکھ قرار، زٕ عٲلِم آے، اکھ اوس میٖر ابراہیم سیالکوٹی، سُہ آو اپارِ پٮ۪ٹھ ییٚتہِ عدالتس منٛز پنُن موقف مضبوٗط تہٕ مستحکم پیش کرنہٕ خٲطرٕ۔ بیٚیہِ اوس ثناء اللہ امرتسری، سٲری پٔرِو رحمت اللہ علیہ۔ میانیو عزیزو، میانیو شفیقو، میٖروایز کشمیر ییٚلہِ بُلاونہٕ آو، سِکھ اوس جج۔ کُس اوس جج؟ میٖروایز کشمیرس پرٛژھُکھ، یِمو دِژ پنٕنۍ دٔلیٖل، ہورٕ دِژ ہُمو تہِ پنٕنۍ دٔلیٖل۔ فائنلی آپ پہ منحصر ہے، ابھی آپ پہ ڈیپینڈنٹ ہے۔ ژٕ کیٛاہ چھُکھ ونان؟ یِم چھا مسلمان؟ فرمونکھ، ہماری طرح مسلمان ہے، جس طرح ہم نے کلمہ حق پڑھا ہے، اسی طرح انہوں نے بھی کلمہ حق پڑھا ہے۔ یِم چھِ برابر تِتھے پٲٹھۍ مسلمان، مگر یِم چھِ رفع الیدین کران۔ یِم چھِ ونان، یہِ نماز نسا چھِ صحیح کینٛہہ، مےٚ چھَنہٕ تُہنٛز نماز پٔرمٕژ کینٛہہ، سٹڈی کٔرمٕژ کینٛہہ، بہٕ چھُس سِکھ۔ مگر یُس یِم رفع الیدین چھِ کران، یہِ چھا صحیح؟ دوٚپنَس، یہِ چھُ میٲنۍ پیٖرن کوٚرمُت۔ کٔمۍ کوٚرمُت؟ کٔمۍ ووٚن؟ میٖروایزِ کشمیٖرن۔ دوٚپنَکھ، یہِ چھُ میٲنۍ پیٖرن کوٚرمُت۔ دوٚپنَس، پیٖر دٔپِتھ کُس گوٚو؟ دوٚپنَس، شیخ عبدالقادر، شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ میانیو ساتھیو چھَنہٕ شاید غنیت الطالبین پٔرمٕژ۔ غنیت الطالبینس اگر یِم سٹڈی کرن، ییٚلہِ یِم نماز تتہِ کھولن، تتہِ چھُ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ آمین بالجہرُک تہِ قٲیِل، تتہِ چھُ رفع الیدینُک تہِ قٲیِل۔ تٔمۍ سٕے ووٚن میٖروایزِ کشمیٖرس، ییٚلہِ سُہ اپور ژوٚل، تٔمِس چھِ ونان مہاجر ملت تہِ۔ کیٛاہ چھِس ونان؟ کیٛازِ تٔمِس آو نہٕ ییٚتہِ ٹھِکانہٕ دِنہٕ کینٛہہ، سُہ گوٚو پتہٕ اپور۔ تٔمۍ ییٚلہِ اپارِ کینٛہہ وقت گُزور، تتہِ ٲس اکھ صاحبہ اکھ، تٔمِس اوس واپس ترُن وۄنۍ۔ سُہ اوس أمِس نِش زانوے تلمُذ گوٚمُت تَتھ کران۔ ایز سٹوڈنٹ اوس سُہ میٖروایزِ کشمیر سُنٛد۔ دوٚپنَس، مےٚ چھُ وۄنۍ واپس ترُن، مےٚ وَن تہٕ بہٕ کٔمِس نِش پرٕ جمعہ، بہٕ کٔمِس نِش رَٹہٕ دروٗس؟ دوٚپنَس، نماز کتہِ پرکھ تہٕ کتہِ نہٕ پرکھ، مگر میٲنۍ چھے نصیحت، ییٚلہِ جمعہ پرنہِ گژھکھ، زالڈگر گٔژھۍ زِ جمعہ پرنہِ، تتہِ چھُے مولانا عبدالغنی شُپیانی رحمۃ اللہ۔ سُہ اوس پننہِ وقتُک محدث۔ کیٛاہ اوس؟ پننہِ وقتُک محدث مولانا عبدالغنی شُپیانی رحمت اللہ علیہ۔ امی لوگ مولوی صٲبس، مولوی انور صٲبس نیاے۔ مےٚ گژھِ آسٕنۍ کریٖمٕے نامِ حق، بہٕ تہِ پرٕ۔ مولوی صٲبن دوٚپُس، مےٚ چھُنہٕ طاقت کریٖمٕے نامِ حق اننُک۔ تہٕ وٕچھِو کتہِ پٮ۪ٹھ چھُ چون یہِ تحریٖک شروٗع گٔمٕژ۔ آز اگر الحمدللہ پرے پوٗرِس اندر، مجید باغس اندر، بردُلِس اندر، بربر شاہس اندر، بیمِناہس اندر، اگر أسۍ آز یژھو الحمدللہ اکوے حلقہٕ ہیٚکہِ اکھ کالج تہِ الحمدللہ اسٹیبلش کٔرِتھ، ہیٚکہِ نا؟ الحمدللہ۔ عبدالغنی صٲبن دوٚپ، نہ، مےٚ گژھِ کریٖمٕے نامِ حق آسٕنۍ۔ أمۍ دوٚپ، مےٚ چھُنہٕ طاقت۔ وٕچھ یِم کِتھ پٲٹھۍ ٲسۍ پرناوان پننٮ۪ن شُرٮ۪ن۔ توے مےٚ کٔر تۄہہِ تھوڑا تاریخ تہِ امہِ موٗجوٗب بیان تاکہِ تۄہہِ روزِ ذہنس اندر۔ ییٚلہِ مولوی عبدالغنی صٲبن نیاے لوگ، نہ سا، مےٚ گژھِ آسٕنۍ کریٖمٕے نامِ حق۔ دپان چھِ تاریخ، سفید ژادر بچھٲو کٔمۍ؟ مولوی انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ پتہٕ أنِن ژٕنۍ، سکیچ پین اوس نہٕ کینٛہہ، بال پین اوس نہٕ کینٛہہ، تیٚلہِ اوس قلمہٕ سۭتۍ لیکھنہٕ یِوان۔ دوٚپنس، بچھاو یہِ ژادر۔ ژادر بچھاونہٕ پتہٕ دِژنس کریٖمٕے نامِ حقس بدل لیکھِتھ، تتھ اوس ناو حلیمہ۔ کیٛاہ اوس ناو؟ سۄ چھِ از تہِ پرنٹ کرنہٕ آمٕژ الحمدللہ، سۄ چھِ از تہِ اویلیبل، سۄ چھِ از تہِ اویلیبل۔ اگر یژھان چھِ، وۄنۍ چھا مولوی صٲب زندٕ کِنہٕ وۄنۍ چھِ تِم زندٕ یِمو تٔمِس الزام لگوو؟ مولوی صٲب چھُ زندٕ۔ شاید آسہِ نہٕ کٕہٕنۍ مجلس سۄ گژھان یتھ مجلس اندر نہٕ مولوی انور رحمت اللہ علیہ آسہِ کیٛاہ یِوان کرنہٕ؟ دعائے مغفرت۔ سانٮ۪ن اسلافن کر مغفرت۔ یہِ چھُ قرآن ونان، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ اگر یژھان چھُ اکھ انسان، بہٕ گوٚژھُس ہمیشہِ روزُن سٹینڈ، بہٕ گوٚژھُس ہمیشہِ روزُن زندہ، ایمانس سۭتۍ سۭتۍ چھِ لازم أمِس انسانس، أمِس گژھِ علمِ شرعیہ آسُن۔ کیٛاہ گژھٮ۪س آسُن؟ علمِ شرعیہ۔ مگر عزیزو، شفیقو، گوٚبرو، بہٕ کرٕ تۄہہِ نِش ترٛےٚ نۄقطہٕ پیش، یِم تُہۍ بطورِ نصیحت تھٲیِو یاد۔ علم حٲصِل کرنس اندر کرٕ بہٕ ترٛےٚ نۄقطہٕ تۄہہِ نِش پیش۔ گۄڈٕنیُک نۄقطہٕ کرٕ بہٕ تۄہہِ نِش پیش، وقت چھُ مختصر۔ گۄڈٕنیُک نۄقطہٕ آسہِ، ییٚلہِ تہِ علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ أسۍ نیرو، اَسہِ گژھِ اخلاصِ نیت آسُن۔ کیٛاہ گژھِ آسُن؟ اخلاصِ نیت گژھِ اَسہِ آسُن۔ کیٛازِ حدیثس اندر چھُ آمُت، من تعلم العلم لیباہی بہ العلماء۔ ییٚمۍ علم کوٚر امہِ موٗجوٗب حٲصِل کہِ بہٕ لڑٕ، بہٕ کرٕ مقابل علماہن سۭتۍ۔ اگر یہِ انٹینشن اوس، بہٕ ترٛاوکھ نہٕ ییٚتہِ نیرنہٕ پتہٕ عالم کینٛہہ۔ نمبر 1، أمِس اوس گۄڈٕنیُک انٹینشن، بہٕ ہسا کرٕ علماہن سۭتۍ مقابل۔ نمبر 1۔ نمبر 2، او یماری بہ السفہاء، یا اوسُس پننہِ جایہِ خیال، یِم جٲہِل چھِ، بیوقوٗف چھِ، تِمن سۭتۍ کرٕ بہٕ مناظرہ، تِمن سۭتۍ کرٕ بہٕ جھگڑا۔ یورٕ نیرنہٕ پتہٕ، فارغ گژھنہٕ پتہٕ ترٛاوکھ نہٕ بہٕ ان پڑھ لوٗکھ، جٲہِل لوٗکھ تھاوکھ نہٕ بہٕ کُنہِ پننِس گامس اندر، پننِس محلس اندر۔ گٔے زٕ۔ ترٛیٚیِم، او یصرف بہ وجوہ الناس الیہ، یا آسہِ أمِس دوٚیِم پننہِ جایہِ، ترٛیٚیِم پننہِ جایہِ کہِ لُکھ گژھن مے کُن مٲیِل گژھٕنۍ تہٕ قٲیِل گژھٕنۍ۔ لُکن ہُنٛد توجہ کرٕ بہٕ مبذول پننِس پانس کُن۔ ادخلہ اللہ جہنم۔ یِتھِس علم کرن وٲلِس کرِ جہنمس اندر دٲخل پروردگار۔ گۄڈٕنیُک گژھِ آسُن اخلاص نیت۔ بہٕ ہسا ہیٚچھِ، بہٕ ہسا ہیٚچھناوکھ، بہٕ ہسا کرٕ لوٗکن اصلاح، بہٕ نسا کرٕ مناظرہ، بہٕ نسا کرٕ بحث و تمحیص، بہٕ نسا دِمہٕ حکمِ کفر، بہٕ نسا کرٕ مقابل آرٲیی، بہٕ نسا کرٕ پنُن پان among all the people competitive پیش کینٛہہ، مقابل آرٲیی اندر پیش کینٛہہ۔ بہٕ ہسا آسہٕ پنُن پان پیش کران، بہٕ روزٕ عملہِ اندر، بہٕ روزٕ ہیٚچھنس اندر، بہٕ روزٕ ہیٚچھناونس اندر۔ تہٕ دوٚیِم نۄقطہٕ یُس بہٕ تۄہہِ برونٛہہ کنہِ پیش کرٕ، سُہ گوٚو طالبِ علم گژھِ آسُن اخلاقن سٮ۪ٹھاہ اعلیٰ اخلاقُک مٲلِک۔ أمِس گژھِ آسُن حسنِ اخلاق، أمِس گژھِ آسُن حسنِ اخلاق، أمِس گژھِ بڑٮ۪ن ہُنٛد پاس و لحاظ آسُن۔ کیازِ؟ بہٕ پاو سُہ حدیث مبارک یاد، "ان من الشجر شجرة لا يسقط ورقها"۔ فرمووُکھ، کُلیو منٛز چھُ کُل اکھ، یتھ نہٕ زٕہٕے چھُ پتجھڑُک موسم نال ولان، یُس ہمیشہِ چھُ ایور گرین۔ "وانها مثل المسلم فحدثوني ما هي"۔ یِہوٚے مثال چھُ مومنن یا مسلمانن ہٕنٛز مثال۔ صحابو، تُہۍ ؤنِو مےٚ یہِ کُس کُل؟ تُہۍ ؤنِو مےٚ یہِ کُس؟ وٕچھِو بڑٮ۪ن ہُنٛد کیٛاہ اوس پاس و لحاظ۔ یُس اتھ حدیثس راوی چھُ امام بخارین کتاب العلمس منٛز اوٚنمُت، راوی چھُ عبداللہ ابن عمر رضی اللہ عنہما، فرماوان کہِ مےٚ آیاو ذہنس اندر "هي النخلة"، یہِ گژھِ آسُن کھٔدٕر کُل، یہِ گژھِ آسُن۔ مگر میانٮ۪ن ساتھین آو نہٕ ذہنس اندر یہِ کُل، تِمو ووٚن مختلف ناو، مگر مطمئن گٔے نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہی ؤنِو وۄنۍ یہِ کُس کُل گژھِ آسُن؟ تِمو فرمو، "هي النخلة"، یہِ چھُ کھٔدٕر کُل۔ یہِ کیٛاہ چھُ؟ مجلس گٔے برخاست۔ مٲلۍ پٔتھرن دۄن گوٚو امہِ پتہٕ پانہٕ ؤنۍ کتھ باتھ۔ مول چھُ فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ نیٚچوٗ چھُ عبداللہ ابن عمر رضی اللہ۔ ابو، مےٚ آیاو ذہنس اندر، ابتداہس اندرٕے یہِ گژھِ آسُن کھٔدٕر کُل۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ جواب؟ دوٚپنس، مےٚ گوٚو حیا۔ مجلس اندر ٲسۍ ابا بکر صدیق رضی اللہ تعالیٰ۔ مجلس اندر اوس فاروق اعظم رضی اللہ تعالیٰ۔ مجلس اندر اوس عثمان ذی النورین رضی اللہ تعالیٰ۔ اگر علم چھُ حٲصِل کرُن، تیٚلہِ چھُ اخلٲقی طور پنُن پان سٮ۪ٹھاہ عظمتس پٮ۪ٹھ فائز کرُن، سٮ۪ٹھاہ عظیٖم دیُن پیش کٔرِتھ۔ یہِ نہٕ، ترٛیٚیِم نۄقطہٕ، یہِ نہٕ یورٕ گٔژھِتھ نیرنہٕ پتہٕ یِمو اسلافو یتھ منہجس خدمت چھِ کٔرمٕژ، تِم دِنۍ غلط قرار، تِمن ٹیٖز کرُن۔ تۄہہِ کیٛاہ چھُو حٲصِل کوٚرمُت؟ آپ لوگوں نے کچھ نہیں کیا ہے۔ ابھی آپ لوگوں نے بہت کچھ سیکھنا ہے، ابھی آپ لوگوں کو بہت آگے بڑھنا ہے۔ ابھی یہ ابتدائیہ ہے، ابھی آپ مبادیات میں ہیں، ابھی آپ شروعات میں ہیں، ابھی آپ لوگوں کو اپنے اسلاف پہ انگشت نمائی کرنے کی اجازت نہیں ہے۔ ابھی آپ لوگوں کو بہت پڑھنا ہے، بلکہ قرآن چھُ اَسہِ ہیٚچھناوان یہِ کہِ یُس زن سلفن ہُنٛد طریٖقہٕ چھُ، والذین جاءوا من بعدهم یقولون ربنا اغفر لنا ولإخواننا الذین سبقونا بالایمان ولا تجعل فی قلوبنا غلا للذین آمنوا ربنا انک رؤوف رحیم۔ یِم سٲنۍ منفرد تہٕ ممتاز مسائل چھِ روٗدمٕتۍ، ان پہ قلم زنی اور ان پہ انگشت نمائی کرنے کی اجازت نہیں ہے۔ آز چھِ أسۍ وٕچھان، واریاہ لوٗکھ چھِ پننٮ۪نٕے سٹیجن پٮ۪ٹھ کھٔسِتھ تہٕ پننٮ۪نٕے مدرسن منٛز پٔرِتھ تہٕ پننٮ۪نٕے انسٹیٹیوٹن منٛز پٔرِتھ چھِ تِم ونان، سیٖنس پٮ۪ٹھ اتھٕ گنٛڈُن چھُنہٕ وۄنۍ صحیح کینٛہہ۔ واریاہ لُکھ چھِ امہِ قٲیِل گٔمٕتۍ، تِم چھِ انسٹیٹیوٹو منٛز نیران، تِم چھِ بعض اوقاتن اندر ہُمن ونان کہِ کینٛہہ چھُنہٕ پرواہ۔ اتھ سلسلس اندر ضروٗری چھِنہٕ یِم چیٖز کینٛہہ، یِم چیٖز ممتاز چھِ روٗدمٕتۍ، یِمن چیٖزن پنٕنۍ اکھ مقام تہٕ حیثیت چھُ روٗدمُت، یِم اَسہِ پنٕنۍ پہچان چھُ روٗدمُت، تِمن چیٖزن متعلق چھُ مزید ریسرچ کرُن، تِمن چیٖزن متعلق چھُ مزید مستحکم تہٕ مضبوٗط پنُن منہج دیُن پیش کٔرِتھ، نہ کہِ تۄہہِ چھُ پننٮ۪ن اسلافن ہٕنٛدِس امتیازس پٮ۪ٹھ قلم زنی کرنٕچ کوٗشش کرٕنۍ یا پنٕنۍ زبان درٲدی کرنٕچ کوٗشش کرٕنۍ۔ تۄہہِ چھُ بڑٕ صبر و تحملس اندر پنُن پان پیش کرُن، کنسنٹریٹ چھُ کرُن ٹُوٲرڈس علم، ٹُوٲرڈس نالیج۔ بحث و تمہیٖدس نِش چھُ پتھ روزُن۔ یہِ یۄس زن وٕنکیٚنس سینیریو نیٚبٕرۍ کِنۍ نظرِ چھِ یِوان، واٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، امہِ نِش چھُ پرہیز کرُن، کیازِ یِم چیٖز چھِ أکِس انسانس بعضے متکبرانہٕ روشہِ کُن نِوان۔ ییٚلہِ انسان اکھ کِتاب چھُ پران، أمِس چھُ باسان کہِ بہٕ چھُس شاید وۄنۍ فاینل، یہِ بہٕ وۄنۍ ونہٕ تہِ چھُ شاید اتھارٹی اکھ، تتھ سلسلس اندر ہیٚکہِ نہٕ چیلنج کٕہٕنۍ کٔرِتھ۔ ییٚلہِ علمُک تکبر چھُ گژھان، یہِ چھُ گژھان تمہِ ساتہٕ ییٚلہِ گۄڈٕنِچ بالشت چھِ حٲصِل گژھان۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ ییٚلہِ گۄڈٕنِچ مۄٹھ چھِ علمٕچ حٲصِل گژھان، امہِ ساتہٕ چھُنہٕ اکھ انسان ہٮ۪کان پاس و لحاظ کٔرِتھ کینٛہہ۔ ییٚلہِ گۄڈٕنِچ مۄچھِ منٛز علمس منٛز دٲخل چھُ گژھان، امہِ ساتہٕ چھُ یہِ سارنٕے حُکمِ کُفر دِوان، اڑٮ۪ن اکھ فتوا، اڑٮ۪ن اکھ فتوا، اڑٮ۪ن اکھ فتوا۔ ییٚلہِ دوٚیمہِ منٛز چھُ گژھان، یہِ چھُ سونٛچنہٕ خٲطرٕ گژھان تیار، کینٛہہ تام چھُ مےٚ مزید حٲصِل کرُن۔ ییٚلہِ ترٛیٚیمہِ مۄچھِ منٛز چھُ انسان علمس منٛز اژان، تمہِ پتہٕ چھُ أمِس باسان سٲری چھِ زانن وٲلۍ، بٕے یوت چھُس نہٕ زانن وول۔ اس لیے چھُ ضروٗرت پنُن اوٚنٛد پوٚک چھُ یِمن انسٹیٹیوشن سۭتۍ جوڑُن، یِمن ادارن سۭتۍ جوڑُن، پنٕنۍ یِم زن ٲشناو چھِ۔ کیازِ لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ أسۍ چھِنہٕ ایمان کِس دعوہس منٛز توٚت تام پٔزۍ زیٲرۍ کینٛہہ، یوٚت تام نہٕ أسۍ پننِس بٲے سٕنٛدِ خٲطرٕ تی کرو پسند، یہِ اسہِ پننہِ خٲطرٕ پسند چھُ۔ اگر وُنۍ أسۍ یژھو ہیلتھ ریزارٹس پٮ۪ٹھ گژھُن، أکسٕے مجلس منٛز کرہوکھ أسۍ 10 نفر، 20 نفر، 30 نفر کرہوکھ أسۍ تیار، ول سا آز چھُ اسہِ سۄنہٕ مرگ گژھُن۔ کیٛاہ أسۍ ہٮ۪کو نہٕ، اگر تُہۍ ییٖتۍ سٹوڈنٹ، ییٚتھس 200 سٹوڈنٹ، 100 سٹوڈنٹ چھُو، کیٛاہ تُہۍ ہیٚکِو نا پنُن اکھ اکھ سٲتھی ہیٚکِو نا تُہۍ قٲیِل کٔرِتھ، ول سا مےٚ سۭتۍ ژٕ سنڈے کلاسز چھِ 2 گھنٹہٕ پٮ۪ٹھ 2.5 گھنٹہٕ چھِ کلاسز دِنۍ، یِم زن بیسک چھِ، اصوٗل چھِ، تِم چھِ اسہِ ہیٚچھِنۍ۔ اکھ اکھ سٹوڈنٹ رٔٹِو تُہۍ پنٕنۍ ذمہٕ دٲری، اکھ اکھ سٹوڈنٹ۔ اگر تُہۍ 100 چھِو، تُہۍ کٔرِو پننہِ جایہِ کوٗشش کہِ بیٛاکھ اکھ اکھ سٲتھی کرن بہٕ یتھ ادارس اندر ایڈمٹ، دٔپِو انشاءاللہ۔ کوٗشش کٔرِو تُہۍ پننٮ۪ن یِمن ساتھین مٲل پھِرنُک، کیازِ لأن یہدی اللہ بک رجلا واحدا خیر لک من حمر النعم۔ اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت کرِ پروردگار، سُہ چھُ سۄرٕ کوٗنٹو کھۄتہٕ بہتر۔ أسۍ تھاوو اُمید قوی، آپ لوگ انشاءاللہ اس ادارے کے تئیں ہمیشہ وفادار و وفاشعار رہیں گے انشاءاللہ۔ وفادار روٗدِو تُہۍ پننٮ۪ن اساتذہ کرامن ہٕنٛدۍ، پننٮ۪ن یِمن منیجمنٹُک تہٕ پننٮ۪ن تمام اسلافن ہُنٛد۔ اللہ تعالیٰ کٔرِو تُہۍ پننِس خیر و برکتس اندر جاے۔ أسۍ چھِ تمام اساتذہ کرامن ہٕنٛدۍ، منیجمنٹٕکۍ تہٕ تۄہہِ حسین و جمیل چہرن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکور ممنوٗن، یِمن اللہ تعالیٰ ہن یہِ عنایت چھُ کوٚرمُت کہِ یِم آیہِ یور تہٕ ییٚتہِ چھِ علمِ شرعیہ حٲصِل کران۔ سٲنۍ دِل چھِ باغ باغ۔ أسۍ چھِو تۄہہِ پننہِ طرفہٕ سلام پیش کران، تُہنٛدِس جذبس، تُہنٛدِس محنتس تہٕ تُہنٛدِس شوق و ذوقس۔ رۄبس چھِ منٛگان کہِ اللہ تعالیٰ کٔرِنو تُہۍ یتھ اندر استقامت عطا۔ کیازِ یہِ ہسا چھُ واریاہ وقت ژھاران، ییٚلہِ علمس منٛز ڈیپتھ چھِ حٲصِل کرٕنۍ، گہرٲیی چھِ حٲصِل کرٕنۍ، اتہِ چھُ واریاہ زمانہٕ لگان۔ یہِ نہٕ کینٛہہ کہِ سطحی طور کرو أسۍ پنُن پان پیش، بلکہِ روٗزِو کنٹینیوٹی ہاوان پننٮ۪ن کلاسن اندر، کمپلیٹلی کٔرزیو پنُن پان پیش انشاءاللہ مکمل طور یِمن کلاسن اندر۔ رۄب کٔرِو خیر و برکتس اندر جاے۔ اقول قولی هذا، استغفر الله لي ولكم سائر المسلمين، ما قلت شيئا فمن الله، وما اخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.